علیکم فرینڈس آز آئی اس واریاہ کٔرۍ کوٚر اَسہِ یہِ ویٖڈیو تاکہِ اَسہِ ٲسۍ تھوڑا بہت پرٛابلِم گٔمٕژ تہٕ سۄ پرٛابلِم گٔے اَسہِ حل تہٕ آز آیہِ أسۍ بیٚیہِ اَکہِ لَٹہِ ویٖڈیوَس منٛز آز ہاوو أسۍ تۄہہِ فِراکَس کِتھ کٔنۍ چھِ أسۍ واٹان یہِ نوٚر یہِ چھِ اَسہِ فِراک أنٛدرِم سایڈ آز ہاوو تۄہہِ أسۍ نوٚر کِتھ کٔنۍ چھِ واٹان نوٚر چھُ مےٚ تھوٚمُت ییٚکیٛاہ بَنٲیِتھ یُس یہِ نوٚر چھِ گۄڈٕ چھِ اَسہِ فِراکَس مےٚ اَنُن ییٚمہِ سایڈٕ یَتھ چھِ اَسہِ لَگان دوٗنہٕ دَہ آنچہِ نوٚر نٔرِس چھِ سِلٲے کَرٕنۍ سودَن نَوَن پٮ۪ٹھ أتی گژھِ نہٕ اَتھ ڈۄکھ تہِ کِہیٖنۍ تہٕ نوٚر یی اَسہِ برابر فِراکَس سۭتۍ یہِ ہیٚکِو تُہۍ وٕچھِتھ یِتھ کٔنۍ بہٕ ہاوو تۄہہِ یہِ نوٚر کِتھ کٔنۍ چھُ واتُن یہِ چھِ اَسہِ رَٹُن یِتھ کٔنۍ یُس فِراکُک واٹھ چھِ اَسہِ آسان تہٕ بیٚیہِ یُس نَریُک واٹھ چھِ آسان یِم زٕ چھِ اَسہِ پانہٕ ؤنۍ رَلاوٕنۍ تَمہِ پَتہٕ چھِ اَسہِ لاگٕنۍ سِلٲے کَرٕنۍ نوٚر چھُ اَسہِ رَٹُن بٔنۍمہِ سایڈٕ فِراک چھِ اَسہِ رَٹُن پیٚٹھمہِ سایڈٕ تَمہِ پَتہٕ چھِ اَسہِ لاگُن نٔرِس سِلٲے کَرٕنۍ یہِ چھُ واریاہ سَہل تہٕ آسان یُس یہِ بٔنِم چھُ نَریُک کَپُر علاوٕ آسان یہِ چھُ ترٛاوُن یَلہٕ یُس یہِ پیٚٹھِم فِراکُک کَپُر چھُ یہِ کَرو أسۍ یَتھ طٔریٖقَس منٛز فولڈ تاکہِ أتی چھَنہٕ ڈۄکھ تہِ اَتھ گژھان کِہیٖنۍ تہٕ لاگو أسۍ اَتھ سِلٲے کَرٕنۍ ہاوو أسۍ تۄہہِ نوٚر کِتھ کٔنۍ کَرو أسۍ کَمپٕلیٖٹ یَتھ چھِ آسان نٔرِس ترٛاوٕنۍ أسۍ سٮ۪نٹَر ٹُک ترٛاوُن یورٕ چھِ آسان یہِ یُس پیٚٹھِم واٹھ چھِ آسان یَتھ أسۍ وَنان چھِ شولڈَر واٹھ سُہ گژھِ رَلُن یَتھ سۭتۍ شولڈَر واٹھ چھِ یہِ چھُ پھِرُن پَتھ کُن تُہۍ چھِو وٕچھان ییٚتنَس مےٚ سِٹاٹ مِشیٖن توٚتنَس ووتُس بہٕ کَمپٕلیٖٹ تَمہِ پَتہٕ ترٛاو بہٕ اَتھ بیٛاکھ اَکھ سِلٲے اَمہِ سۭتۍ چھِ یہِ مضبوٗط گژھان تاکہِ تۄہہِ آسیو وٕچھمُت ڈۄکھ وۄکھ تہِ گٔے نہٕ اَتھ نٔرِس کِہیٖنۍ اَتھ چھِ آسان اَسہِ تھاوٕنۍ فرق تھوڑا بہت اگر فِراکَس چھِ اوس مےٚ یَتھ دوٗنہٕ دَہ آنچہِ نَرِچ آرٕچ تہٕ نوٚر چھُ پٮ۪وان اَمہِ نِش تھاوُن تھوڑا بہت کَم أتی چھَنہٕ اَسہِ اَتھ ڈۄکھ تہِ یِوان کِہیٖنۍ نوٚر چھُ یِوان کَمپٕلیٖٹ ہاوو أسۍ تۄہہِ دۄہ کھۄتہٕ دۄہ اَمہِ کھۄتہٕ سَہل تہٕ آسان ویٖڈیو یہِ وٕچھِو تُہۍ یہِ ہاوو تۄہہِ نوٚر گوٚو یہِ کَمپٕلیٖٹ اَسہِ کُنہِ جایہِ گٔے نہٕ اَسہِ اَتھ دۄکھ یہِ چھِ اَتھ فرٛنٛٹ سایڈ یہِ چھِ اَتھ بیک سایڈ یہِ تَمہِ پَتہٕ چھِ اَسہِ اَتھ اِنٹَرلاک کَرُن یہِ وٕچھِو تۄہہِ بہٕ ہاوو تۄہہِ نیٚبٕرۍ کِنۍ تہِ یہِ گوٚو اَسہِ یہِ پٔرفٮ۪کٹ یہِ نوٚر وٕچھِو تۄہہِ یہِ اگر تۄہہِ یہِ ویٖڈیو پَسنٛد اوس لایِک تہٕ شِیَر ضٔروٗر کَرُن بیٚیہِ کوٚمٮ۪نٛٹَس منٛز وَنُن اَسہِ کیُتھ لوٚگ یہِ ویٖڈیو باقٕے اَسَلامُ علیکُم